ورحمۃ اللہ وبرکاتہ۔ یہِ بوے کیٛاہ چھُ یَتھ ویٖڈیو کلپہِ منٛز وَنان؟ دَپان ہَتہٕ منٛز چھِ 99% لڑکی خراب، یِمو أزیُک ماحول چھُ خراب کوٚرمُت۔ کیٛاہ چھُ أمِس باسیومُت تہٕ کیٛازِ چھُ یِم کَتھ وَنان؟ تَمہِ خٲطرٕ وٕچھو أسۍ یہِ ویٖڈیو کلپ۔ گۄڈٕ وٕچھو یہِ ویٖڈیو کلپ، تَمہِ پَتہٕ کَرو أسۍ مزیٖد برٛونٛہہ کُن کَتھ۔ وٕنکیٚس اگر أسۍ کشمیٖرٕچ کتھ کرو، 95% چھِ ییٚتہِ لڑکی خراب۔ یعنی کہِ بہٕ چھُس دپان 100% تہِ ما چھِ کورے خراب، 10% آسن تِم مرد یِم خراب ہٮ۪کن ٲسِتھ۔ یِتھ کٔنۍ تۄہہِ پتہ چھِ، یِم نیٚبرِم چھِ تِم ریٖلہٕ بناوان، پتہٕ وٕچھ مےٚ سۄ ریٖل اکھ، پتہٕ سُہ مول نِوان پننہِ کورِ سکوٗل بایکہِ پٮ۪ٹھ۔ پتہٕ یُتھُے منٛزباگ رُکان سۄ أکِس جایہِ، سُہ چھُ ہیلمٹ لاگان۔ اَتہِ چھِ تٔمِس یہِ کوٗر دِوان کرٛٮ۪کھ، "پاپا، پاپا، مٔمی۔" مٔمی کُن اِشارٕ ہاوان۔ سۄ مٔمی کَتہِ چھِ آسان؟ أکِس غٲر نفرَس گاڑِ منٛز۔ مگر یہِ مول کیٛاہ کران؟ دِوان کورے أچھَن تھوٚپ۔ یعنی کہِ مُسافِری تہٕ لاچٲری۔ مےٚ ٲس پَتہ سۄ چھِ ریٖل، مگر سُہ چھِ ریئلٹی وٕنکیٚس کشمیٖرَس منٛز۔ روزدٲری تھاونہٕ سۭتۍ نا ووت نہٕ جنتس انسان، فاقہٕ دِتہِ وات جنتس۔ اگر روزدٲری تھاونہٕ سۭتۍ جنتس آسہِ انسان واتان، رٮ۪تہٕ وادن دِن فاقہٕ۔ اگر نٮ۪ماز پرنہٕ سۭتۍ انسان جنتس آسہِ ہے واتان، فرشتہٕ چھِ سٮ۪ٹھاہ پرن وٲلۍ۔ مگر یہِ چھُو تۄہہِ پننہِ سیفٹی خٲطرٕ۔ روزدر چھُ انسان روزان، ڈوٚمب ووٚمب، یہِ ہیلتھ گژھِ انسانس ٹھیٖک۔ ساینس کران اتھ پٮ۪ٹھ ریسرچ، أکِس رٮ۪تس فاقہٕ دِنہٕ سۭتۍ چھِ کینسر دوٗر گژھان، بلڈ پریشر دوٗر گژھان، شُگر دوٗر گژھان، یعنی کہِ نٮ۪ماز پرنہٕ سۭتۍ تٕہٕنٛز ایگزرسایز گژھان، باڈی گژھان تٕہٕنٛز ٹھیٖک، أڈجہِ روزان، یِم بون روزان سٹرانگ، نہ کہِ تُہۍ وٲتِو جنتس۔ خدایس چھُنہٕ امہِ منٛز کٕہٕنۍ تہِ چیٖز ضوٚرتھ سانہِ عبادتہِ منٛز، مگر یہِ چھُ سورُے ضوٚرتھ أکِس انسانس پانس۔ مگر شاید چھُنہٕ پتہ، ییٚتہِ کیو علماو چھُنہٕ شاید ووٚنمُت یتھ ماہِ رمضانس منٛز تہِ تُل نہٕ یِمو ٹاپک کہِ أکِس کورِ کٕم حقوٗقات چھِ خاندار سٕنٛدۍ کرٕنۍ، أکِس کورِ کٕم کٕم چیٖز چھِ کرٕنۍ خاندارس سٕنٛدِ اجازتہٕ وغٲر نہ ہیٚکہِ نہٕ اکھ زٔنۍ گرٕ منٛز نٮ۪بر قدم تہِ ترٲوِتھ کِہیٖنۍ۔ ماہِ رمضان ہیوٚتُن وۄنۍ نیرُن تہِ۔ تۄہہِ وٕچھوا کانٛہہ خطبہ، کانٛہہ علما، کانٛہہ عٲلِم دِوان اتھ پٮ۪ٹھ، زَنٮ۪ن پٮ۪ٹھ؟ خاندارس کِتھ کٔنۍ سۭتۍ پیش یِیِو، شوہرس سۭتۍ کِتھ کٔنۍ یِیِو پیش، شوہر سٕنٛدِ اجازتہٕ وغٲر ہیٚکِو نہٕ تُہۍ گرِ نٮ۪بر نیٖرِتھ کِہیٖنۍ۔ کٕہٕنۍ چھُنہٕ اتھ پٮ۪ٹھ کتھٕے کران کِہیٖنۍ۔ ماحول چھُ دۄہ کھۄتہٕ دۄہ بگڑان۔ انسان سونٛچان یتھ گوٚژھ تعلق پٮ۪ٹھٕے گژھُن۔ ییٖتیٛاہ مصیبت چھِ پٮ۪وان جیلٕنۍ مرد ذاتن۔ ییٖتیٛاہ تکلیٖفن منٛز تھانن کوٹن چھِ پٮ۪وان مردن پھیرُن۔ یہاں تک کہ گرِ بوٗزۍ، رشتہٕ بوٗزۍ، ہر کٲنٛسہِ نِش جُدا گٔمٕتۍ یِم لڑکہٕ۔ یِم ودان چھِ اکیلا تہٕ تنہا۔ ہر بار خدایس منٛگان، اسہِ دِتہٕ موت، أسۍ وسو اتھ مرگُزارس منٛز زندے۔ سۄ حالت تہِ چھِ مردن گٔمٕژ۔ بوے اکھ اوسُم صُبحٲے فون کران، وُنہِ اوسُس بہٕ نِندرِ منٛزٕے، فون اوسُم کران، گۄڈٕ ژوٚل تٔمِس ودنہٕ نیٖرِتھ۔ دوٚپُن، مےٚ وَن تہٕ سون اسلام کیٛاہ چھُ؟ سون اسلام چھا یی میٛٲنۍ زنان وۄتھِ رسے تھوٚد، پتہٕ کرِ غٲر مردس ویڈیو کال، بیٚیہِ تہِ ننگہٕ حالتس منٛز؟ استغفر اللہ، خدایا رحم۔ دوٚپُن، مےٚ رٔٹ پنٕنۍ زنان پانہٕ گاڑِ وٲلِس، گاڑِ وٲلۍ ترٛٲو گاڑِ منٛز بۄن۔ مےٚ چھِ پتہ گرِ چھِ، بہٕ چھُس دُکان چلاوان، دُکانس چھُس بِہِتھ آسان۔ امہِ پتہٕ وُچھ مےٚ یہِ کیٹین منٛز بۄن وسان۔ مےٚ نِبوو تہِ تہٕ ژٕ وُچھ مرد کیٛاہ برداشت کران، یہِ تہِ نِباوان زنانہِ ہٕنٛدۍ بد کردار تہِ نِباوان۔ امہِ پتہٕ بروکر لاگان اکھ کورِ مول۔ خاص کر چھُس بہٕ تِمن کورِ مالٮ۪ن ونان، یِم نہٕ یژھان چھِ پننٮ۪ن کورٮ۪ن گرٕ بساوُن کِہیٖنۍ۔ تیٚلہِ چھِ تِم درٛال، بٔڑۍ بار ویپار، پننٮ۪ن کورٮ۪ن کٕنان، پونٛسن کٕنان، رۄپین کٕنان۔ امہِ کھۄتہٕ اگر تۄہہِ شوق چھُ یِم رۄپیہِ، یِم کورِ کٕننُک، یِم کٕنتو عربس، دُبیَس منٛز کٕنتو یِم کورِ پننہِ۔ مہٕ کٔرِو زندگی تباہ یِمن لڑکن ہٕنٛز کِہیٖنۍ، مہٕ کٔرِو برباد یِمن لڑکن ہٕنٛز زندگی کِہیٖنۍ۔ سون اسلام چھُنہٕ قطعاً تہِ اجازت دِوان کِہیٖنۍ، سٲنۍ زنان نیرِ گیٹہٕ نٮ۪بر ترٛایہِ اکھ قدم، پتہٕ یی سا سپورٹ کرنہِ پنُن مول، پتہٕ یی سا چیلنج کرنہِ پنُن مول، پتہٕ یِن تِم گوٚبرٕ مٲلِس، پتہٕ دھمکاوَن أمِس گوٚبرس، پننِس زامتٕرِس۔ 60% چھِ تِم کورِ مٲلۍ یِم بروکر چھِ، یِم زامتٕرٮ۪ن چوبن وسان چھِ، یِمن نہٕ پَیی چھِ زامتُر سُنٛد درجات کیٛاہ چھُ آسان۔ اگر تُہۍ چھِو حضوٗرِ پاکس چھِو مانان تُہۍ، مگر تٔمِس تہِ اوس نا پنُن زامتُر مولا علی، یُس نہٕ مولا علیَس مانہِ کِہیٖنۍ، تٔمِس کتہِ لگہِ پتہ زامتُر سُنٛد درجات چھُ کیٛاہ؟ زامتُر سُنٛد درجات اوس تٔمِس پتہ سٲنِس ٹٲٹھِس نبیَس، یُس امہِ آیہِ عزت اوس پننِس زامتٕرِس کران۔ زامتُر تہِ اوسُس، دوست تہِ اوسُس، جگری یار تہِ اوسُس، یعنی کہِ شیرِ ببر تہِ اوسُس سۭتۍ سۭتۍ۔ تُہۍ کیٛاہ زٲنِو احکام زامتٕرٮ۪ن ہٕنٛز؟ تُہۍ یِیِو اورٕ لٔٹھۍ ہٮ۪تھ ؤسِو چوبن زامتٕرِس۔ اکھ چھو کوٗر دِژمٕژ أمسٕے، بیٚیہِ نہٕ پَیی زامتُر کیٛاہ چھُ۔ تۄہہِ نہ آسیو نہٕ دیٖنٕچ پَیی۔ ہُہ کھیٚیہِ فاقہٕ، ہُہ کھیٚیہِ نٮ۪مازٕ، بجہِ بجہِ نٮ۪ماز دِیِو سجدٕ۔ امہِ کھۄتہٕ حض چھُو مرُن کورِ مالیو تۄہہِ، مرُن کٔرِو برداشت۔ کورِ مول گژھِ یوٗت نرم آسُن، کورِ مٲلِس آسہِ ہر ہمیشہِ آسان پنٕنۍ کٲر بۄن کُن، نہ کہِ سُہ روزِ کھڑا پتہٕ وسہِ چوبن پننِس زامتٕرِس۔ استغفر اللہ۔